الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس چھُ 8، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 28/7/2020۔ ٹاپک کیٛاہ سا چھُ؟ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ اَتھ منٛز چھُ اَسہِ پوٚرمُت، ہٲروَنَس تام پوٚر اَسہِ۔ اَمہِ پَتہٕ کیٛاہ سا گوٚو گوٚبرو؟ مارتنڈ۔ وٕچھِو، یہِ کوٗتاہ چھُ مارتنڈ، کیٛاہ گوٚو؟ سرینگرٕ پٮ۪ٹھ اَلہٕ پَلہٕ 40 کِلومیٖٹر دوٗر اننت ناگ، اسلام آباد پٮ۪ٹھ پہلگام گژھن واجنہِ وَتہِ دُپاسے چھُ اکھ مشہوٗر سرے، یَتھ مٹن تہٕ عُرف آمس منٛز بون تہٕ ونان چھِ۔ دپان، از برونٛہہ 1200 ؤری اوس للتادِتیہ کٔشیٖرِ ہُنٛد رازٕ۔ للتادِتیہ کٔشیٖرِ ہُنٛد رازٕ۔ أمۍ کوٚر مٹن وٕڈٕر پٮ۪ٹھ اکھ سوریہ مندر تعمیٖر۔ اما پوٚز مورخ حسن شاہ کھویہوم چھُ لیکھان زِ مٹن وٕڈٕر پٮ۪ٹھ، وارٕ تھٲوزیو مےٚ کُن خیال، سوریہ مندر، یتھ مارتنڈ ونان چھُ، اوس پانڈو راز رام دیون تعمیٖر کرنوومُت۔ سمجھ چھُوا یِوان؟ شاباش۔ پرانہِ مندرٕ کِس کوٗنس پٮ۪ٹھ کوٚر للتادِتین نَوِ سرٕ مندر تعمیٖر۔ وٕڈٕر پٮ۪ٹھ چھُ اکھ خۄشوُن نظارٕ وٕچھُن وٲلِس اَنان۔ گۄڈٕ کوہ پتہٕ دِوان کھن ہٕنٛدۍ سبزار لیٚدٕرۍ، دوٚیمہِ پٮ۪ٹھ کھسوُن مٲدان، یُس ہیٚرِ ہیوٚر کوہن کُن لمان چھُ۔ وۄنۍ چھُ مندرس أنٛدۍ أنٛدۍ لوٗبہٕ وُن باغ بناونہٕ آمُت۔ سمجھ چھُوا یِوان؟ باغس سبزار تہٕ پوش مٲرۍ مٔنٛدۍ پٲراوار کرنہٕ آمُت۔ اتھ چھُنہٕ شور شرط، کرٛٮ۪کہٕ ناد چھُنہٕ اتہِ کینٛہہ۔ انسان چھُ اتہِ سکوٗن و سروٗر محسوٗس کران۔ مندر چھُ از وٲران۔ مندرُک پرٛون حجر تہٕ کھجر 140 فُٹ تہٕ زیچھر 220 فُٹ اوسمُت۔ مندرس ٲسۍ وارٕ محراب کھٲلِتھ۔ مندرس چھِ 84 کنہِ تھمب ٲسمٕتۍ، 84 کنٮ۪ن ہٕنٛدۍ تھمب ٲسمٕتۍ۔ اکھ اکھ تھمب اوس 17.5 فُٹ زیوٗٹھ۔ بٔڑِس مندرس أنٛدۍ أنٛدۍ ٲسۍ یِم تھمبن پٮ۪ٹھ محراب کھٲلِتھ واریاہ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ۔ تران چھُوا فِکرِ؟ شاباش۔ اصلی مارتنڈ مندرُک شیر اوس 60 فُٹ تہٕ ہنٛگ اوس 35 فُٹ۔ تھزر اوسُس 70 فُٹ۔ امیُک بام اوس گُندُم ہیوٗ، یتھ ترٛےٚ حصہٕ ٲسۍ۔ مارتنڈ مندرٕ کِس پھٕٹہٕ پھراٹہٕ کنہِ بل وٕچھِتھ ٲسۍ لُکھ حٲران گژھان۔ بجن بجن شیٖلن کتہِ، وارٕ تھٲوزیو مےٚ کُن دیان، أکِس پٮ۪ٹھ کھٲلِتھ مارتنڈ مندرُک ہِش عمارت تعمیٖر کٔرمٕژ۔ پزے چھُ انجینئرنگ تہٕ وۄستٲدی ہُنٛد کمال اوسمُت۔ مارتنڈ مندرس چھِ عام لُکھ پانڈو لرِ ونان۔ یِتھ پٲٹھۍ چھُ مٹن تہٕ ووٗنٛتۍ پوٗرِ کٮ۪ن مندرن تہٕ عرف آمس مندر پانڈو لرِ ونان، پانڈو لٔر ونان۔ اللہ تعالیٰ تھٲوِنو وارٕ کار۔ از گوٚو۔